تہِ سانہِ برابر چھا؟ دہیج وہیج گٔژھ نا۔ ہے، ژےٚ کیٛاہ اوس یہِ کَرُن؟ ہے، گنٛڈٕ باز کَتھ اَکھ ژَلان چھِ آز۔ کَرُن مےٚ، ژےٚ نہٕ کینٛہہ، مےٚ ییٚلہِ مےٚ پانَس ہے، چَپاس وۄنۍ۔ اچھا، وَنہٕ۔ مانٛگ تھٲیزٮ۪س بوٚڑ۔ گٲڑۍ آسہِ ضوٚرَتھ، تھٔکۍمٕتۍ۔ فیشن گوٚو، دوٚپنَس، فیشن گوٚو عام شہرٕ گام، ییٚتہِ کیٛاہ گوٚو عام، فیشن عام۔ اَکھ کَتھ چھِ مےٚ یِوان گۄڈٕ سَمٕجھ۔ ہے، مٔنٛزِم یورٕ کران فون، دَپان چھِ گَرِ چھِ ہاوُن، کوٗر چھِ وَنان، گۄڈٕ ہاو وٕچھَن بہٕ لٔڑکہٕ برٛونٛہہ کَنہِ۔ اَہَن، ژےٚ کَتھ وٕچھُن لٔڑکہٕ برٛونٛہہ کَنہِ؟ ترٛوومَے ہے فوٹوٗ، یُتھ چھُم لٔڑکہٕ، وٕچھ ہے برٛونٛہہ کَنہِ وٕچھُن۔ گۄڈٕ کَرے سُہ چَک اَپ، ہیٚرِ بۄن لٔڑکہٕ چھا ٹھیٖک۔ وۄنۍ خٲر، آز چھِ زمانہ یُتھُے۔ دِلیٖپ لالا، دِلپو، او دِلپا۔ أسۍ کوٚر نا یہِ زہر باب، یہِ چھِ کرٛیکھ ماجہِ بوزان۔ دِلپا، او دِلپہٕ، دِلپا۔ وَن لالا، دِلپہٕ۔ ٹھیٖک چھا؟ ژےٚ مےٚ کرٛٮ۪کھ ہَتھ کوٚرمَے، ژےٚ مےٚ ہیوٚر کوٚرُتھ خۄشِک۔ ہے، ٲدۍ ووٚنُکھ پَلو لٲگۍ زِ، ٹایم چھُ لَگان۔ ٹایم چھُنہ لَگان پَلو لاگنَس۔ یہِ مٔنٛزِم یورٕ اوس وَنان، کورِ نِش چھِ گژھُن، مگر مےٚ ژےٚ چھُنہ مےٚ سۭتۍ۔ یہِ وَنم گۄڈٕ کَتھ، ژےٚ ما چھُو زٔمیٖن ترٛکَس تھوٚومُت ساے کانٛہہ؟ ہے، ژٕ کیٛاہ گوٚو؟ ہے، ژےٚ ما باسے چھُ چون نیٚچوٗ چھُ ژےٚ بہٕ عیٖذ پٮ۪ٹھ أکِس اوسُے اَنان بیلٹہٕ، بیٚکِس بوٗٹھ، بیٚکِس پٮ۪نٛٹ، ژےٚ کَتھ ہیٚرِ بۄن آز، پٮ۪نٛٹ؟ آز ہا تھاو نہٕ بہٕ ژےٚ تام کینٛہہ، بہٕ أنٛزراو، بہٕ چھُس پانَے أنٛزراوان۔ لاگ لا، لاگ لا۔ ژےٚ ما باسے بہٕ کَرٕ کٲم۔ ہیٚچھنوتھس نا بہٕ تہِ موبایل چلاوُن۔ ہاں، وَن۔ یہِ اوسُم کران فون۔ یہِ مٔنٛزِم یور۔ دوٚپُن، کوٗر چھِ وَنان، کورِ ہِنٛدۍ مول تہٕ سُہ تہِ چھِ وَنان، یِتھ پٲٹھۍ چھُنہٕ بروسہٕ کہِ یہِ چھِ دَپان کوٗر، بہٕ وٕچھِ ہَن برٛونٛہہ کَنہِ، بیٚیہِ وٕچھِ أسۍ، مےٚ ییٚتہِ کَرو کَتھ باتھا۔ گژھو وۄنۍ، مگر اَکھ چیٖز وَنَے بہٕ۔ اچھا۔ بہٕ نِمہٕ ژٕ سۭتۍ، ژٕ منٛدچھاوَکھ۔ او، نَتہٕ کَتہِ؟ تٔمِس چھِ کَتھ۔ ہے، اَہَن، تہِ ہا چھُکھ وَنان پوٚز۔ بہٕ کَتہِ ٹھہرے تہٕ ییٚتہِ ہا گوٚو زمانَے یی۔ مٔنٛزِم یور چھِنہٕ أمِس۔ تیٚلہِ آسہِ وٕچھان مول تہٕ موج، لٔڑکہٕ کوٗر۔ آز چھُ پٮ۪وان وٕچھُن لٔڑکَس اَکھ أکِس، کورِ اَکھ أکِس۔ لٔڑکَسٕے برابٔدی۔ اَہَن، تہِ چون تہِ گژھِ ساتھ آسُن۔ ژےٚ ووٚن گڑا چھِنہٕ یَتھ کیٛاہ وَنان، فوٹوَس پٮ۪ٹھ چھا بروسہٕ؟ بہٕ کَرٕ کٲم اَکھ۔ کِراے ہنا چھےٚ؟ بہٕ ژےٚ نِش آس، تیٚلہِ نیرٕ ہا بہٕ اَپٲری۔ تیٚلہِ کیٛاہ ضوٚرَتھ ٲس مےٚ یور آسنَس؟ گژھ اَپٲرۍ، ژےٚ چھے چالٕنۍ، نہ کنڈکٹرَس ہا کَرَکھ اَپٲرۍ اَپٲرۍ۔ بہٕ تھاو، بہٕ گژھٕ پیدل، کوٚت چھِ گژھُن؟ بیٚیہِ کَرَکھ کٲم اَکھ اَپٲری۔ آ، وَن۔ مٔنٛزِم یورٕ چھِ سُہ ٲسی موڑسٕے پٮ۪ٹھ اَپٲری پیٛاران اَڑٕ وَتہِ۔ تٔمِس تھوٚو مےٚ ؤنِتھ۔ یُس حظ اوترٕ سون آیا؟ آ، لَگَے۔ اچھا، ٹھیٖک، سُہ چھُ مےٚ پرٛون یار۔ نمبر حظ چھِ مےٚ۔ سُہ چھُ مےٚ یارٕے، سُہ نیٖزٮ۪ن سۭتۍ۔ ژےٚ چھےٚ نمبر تہِ روٚٹمُت؟ کَرَکھ کٲم، سُہ ٲسی تٔتی پیٛاران، نیٖزٮ۪ن سۭتی۔ ہے، بہٕ نہ نِمَے نہٕ مٔنٛزِم یور سۭتۍ۔ مٔنٛزِم یارٕ تۄہہِ خانٛدر کَرنو، بیٚیہِ چھُکھ گژھان وَنان، بہٕ نِمَے نہٕ ژٕ سۭتۍ۔ سُہ چھُ سمارٹ نفر۔ اگر تٔمۍ پنٛنِس منٛز کوٚرنَے نا کینٛہہ، سُہ ہاوِ میون پان، ژےٚ أنٛزراوِ پَنُن کار۔ اَتھ کیٛاہ تانَس، یَتھ آسہِ یی گوٚمُت یَتھ کٔشیٖرِ۔ ہے، اَتہِ کیٛاہ مٔنٛزِم یور کَمہِ موٗجوٗب؟ او، سُہ ہا چھُ بِچور مٔنٛزِم یور۔ مٔنٛزِم یور ہا چھِ، مگر تٔمِس چھِنا پانہٕ تہِ وۄنۍ کَرنَے، سُہ ہا چھُ زبردست، سُہ ہا چھُ طوٗفان۔ او، اَتھ چھِ تَس پانہٕ کَرنَے۔ ییٚلہِ تٔمِس تہِ آسہِ نا راے، سُہ کَتہِ کَرِ یہِ ژےٚ وَنی ژےٚ؟ سُہ کَتہِ وَنے گۄڈٕ مےٚ، بہٕ کَرنَے ژےٚ نیٚچوِس خانٛدر؟ کورِ ما چھِ پَتہ مٔنٛزِم یور کُس چھُ؟ ییٚلہِ کوٗر وٕچھِ نا، تٔمِس ہا چھِ یہِ طوٗفانٕچ شکل، سُہ کَتہِ او، ژےٚ چھُکھ وٕنکٮ۪س ہیٚرِ بۄن سَجہِ دَجہِ کیٚنٛہہ، وۄتھ نیر، وۄتھ، وۄتھ نیر، زَربَتھ لَگا، وۄتھ، وۄتھ۔ اَدٕ ٹھیٖک حظ چھُ، ژےٚ موڑسٕے پٮ۪ٹھ؟ او، نیر، سۄ ٲسی پیٛاران، کوٗر آسہِ۔ وَلہٕ کِراے تہِ دِژٕس نہٕ کینٛہہ۔ ہے، نیر، کِراے تہِ نیر، بہٕ گژھٕ پیدل یہِ۔ مےٚ چھِ زٔمیٖندٲری کٔرِتھ۔ او، بیٚیہِ وٕچھ کٲم اَکھ۔ یہِ وٕچھ سانہِ برابر چھا؟ دہیج وہیج گٔژھ نا۔ ہے، ژےٚ کیٛاہ اوس یہِ کَرُن؟ ہے، گنٛڈٕ باز کَتھ اَکھ ژَلان چھِ آز۔ کَرُن مےٚ، ژےٚ نہٕ کینٛہہ۔ ییٚلہِ مےٚ پانَس ہے، چَپاس وۄنۍ۔ اچھا، وَن۔ مانٛگ تھٲیزٮ۪س بوٚڑ۔ گٲڑۍ آسہِ ضوٚرَتھ، تھٔکمٕتۍ آسہِ وُمرِ اَپٲرۍ یَپٲرۍ۔ گاڑِ تٔمِس وَن ژٕ گٲڑۍ، تٔمِس وَن تورٕ، مےٚ وَن سۄنہٕ سٕنٛدِ پَتہٕ۔ ہے، کَتھُک تامنَس لٔگۍ۔ تٔمِس نِش کُنی کوٗر۔ مٲلۍ چھِ، سُہ چھُ زُنٛگریومُت آز مول۔ سُہ مَرٮ۪س پَگہٕے۔ تِمَن آسہِ زٔمیٖن کنال جورا مَران۔ تِم گژھن نہٕ اَسے ناوَس۔ بہٕ زَن ژھٕنو اَکھ ترٛکھا پَتہٕ کٕنِتھ تہٕ دِمو تٔمِس سۄن۔ سۄ گٲڑۍ اَنہِ تورٕ۔ مطلب، گۄڈٕ گژھِ نا مےٚ پَسنٛد یِنۍ، نہ، پَتہٕ چھِ مانٛگ سورُے۔ کٔرۍزٮ۪س بٔڑِس، نیر لَگے۔ گۄڈٕ گژھِ مےٚ پَسنٛد یِنۍ۔ نَس تھٲیزٮ۪م زیٖٹھ۔ آز وَنے بہٕ تیٚلہِ۔ نیر، نیر، نیر لَگے۔ نیر لَگے۔ وۄنۍ مٔنٛزِم یور آسان تہٕ موڑَس پٮ۪ٹھ، کَتہِ ژےٚ اَتہِ چھِ نظرِ گژھان کُنہِ جایہِ۔ بہٕ تھوٚکُس یِمَن واتان پٔکۍ پٔکۍ۔ مےٚ باسان تٔمۍ ووٚن ذٔریعہٕ اَپزُے۔ چلو، دِمَے ہُتانۍ نظرا وظرا اگر اوس کُنہِ جایہِ۔ یِتھَے کٔنۍ سۄ گژھِ کوٗر آسٕنۍ اَصٕل، باقٕے چھُ سہلٕے۔ أتۍ درٛاوُس بہٕ گَرِ اَصٕل آیہِ منٛز۔ او، مٔنٛزِم یورٕ چھُ ہو کیٛاہ۔ او، مٔنٛزِم یورٕ چھُ چَمہٕ خَمَس منٛز آمُت۔ خبر کیٛاہ دٔلیٖلا۔ وۄنۍ گژھِ نہٕ یہِ پنٛنِس منٛز کَرُن کینٛہہ۔ چلو، بہٕ دِمَے نظرا۔ اے، السلام علیکم۔ اے، وعلیکم السلام۔ اے، ٹھیٖک چھِو حظ، مٔنٛزِم صٲب؟ اے، چھا ٹھیٖک، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ؟ کیٛاہ، نوٚنُے نہٕ گژھان، توٗرۍ ییٖزِ گَرٕ، گۄڈٕ چَمو چاے دام واے دام۔ برابر 1.5 گٲنٛٹہٕ یَتھ پیٛاران۔ خٲرٕے اوسا؟ مےٚ لالَس دوٚپمَس توٗرۍ ییٖزِ، أتی چےٚ چاے دام، أتی کَرو اَصٕل پٲٹھۍ گَرے وَرے کَتھ۔ ژٕ ما اوسُکھ پٔتھٕرۍ پَکان؟ اَدٕ کیٛاہ، ہے، اَتہِ گٲڑی چھَنہٕ بَنان۔ مےٚ گٲنٛٹہٕ جورٕ مَر گٔے یَتھ بِہِتھ۔ بہٕ کیٛاہ کَرٕ، گٲڑی بَنے نہٕ صُبحٲے خٲر، پَگہٕے۔ باقٕے چھِ ٹھیٖک؟ ہے، تُہۍ چھِو حظ ٹھیٖک؟ مٲلِس ہیٚژیٛا تھا اِجازت پَتہٕ؟ ہے، تٔمِس گۄڈٕ ووٚن مےٚ تٔمۍسٕے۔ تہٕ چلو، وۄنۍ نیرو أسۍ تہٕ۔ وۄنۍ کَتہِ چھے کوٗر؟ أسۍ وٕچھو کَتہِ چھِ۔ تٔمۍ وَنے مٲلِس، بہٕ گژھَے باغَس منٛز، وۄنۍ کَتہِ ہیوٚتنَس مَٹہِ، مےٚ چھُ وٕچھُن لٔڑکہٕ۔ وَلہٕ پَکو تیٚلہِ، دِمو نہ وٕچھو۔ اَہَن سا، أسۍ نیرو اورَے۔ باقٕے گَرِ ٲسوا ٹھیٖک؟ شُکُر، شُکُر۔ یہِ چھُ چون لحاظ، نَتہٕ ترٛایَنَس بہٕ مٲلۍ یور۔ دوٚپُن، ژےٚ چھِی نہٕ گژھان سیٚزرا کُنہِ جایہِ۔ وۄنۍ کٔرٕتھ کٲم، یہِ نہ میٛانہِ ٹوپہِ رَب کَرَکھ۔ وۄنۍ کٔرۍ ژےٚ اَصٕل پٲٹھۍ، أکیٛاہ نزدیٖک چھِ، أکیٛاہ ہوت چھِ، أکیٛاہ باغَس منٛز۔ اَصٕل پٲٹھۍ کٔرۍ۔ ژٕ کَتھ وَتھ۔ ییٚلہِ وۄنۍ پَتہٕ اورٕچ یورٕچ کانٛہہ کَتھا کَرَکھ یارٕ۔ ہے، نہ، بہٕ وٕچھٕ یُتھُے اگر اَصٕل ٲس، باقٕے بہٕ تھٲیزٮ۪م عزتٕے۔ چلو، عزتٕے تھٲیزٮ۪م، ہاں؟ وٕچھو کَمہِ آیہِ کیٛاہ آسہِ۔ وَکھ سا۔ سُہ حظ چھِ شاید ہُہ کہِ۔ یہِ حظ چھِ حظ۔ مےٚ چھِ أمِس سۭتۍ کَتھ کَرٕنۍ۔ ہاں؟ نیرے تیٚلہِ، ہاں؟ نیر حظ، نیر حظ، بیٚہہ حظ۔ نیر۔ السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ گرِ ٲسِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ۔ تُہۍ چھِو حظ ہُہ دِلیٖپ صٲب؟ آ، بٕے گوٚوُس، بٕے۔ مےٚ اوس مٔنٛزِم یور سۭتۍ، تٔمۍ دوٚپمَس، سُہ چھِ ہُہ کیٛاہ، تٔمۍ ووٚن، دوٚپُن، بہٕ بیٚہمَے سایڈَس کُن۔ تٔمۍ ووٚن مےٚ، دوٚپُن، سُہ ٲسۍ پَکان ییٚتہِ۔ آ۔ سُہ اوس گرِ سٲلِم ٹھیٖک؟ آ، ٹھیٖک۔ بیٚیہِ تُہۍ چھِو حظ پانہٕ کاربارا کران؟ آ، کٲم حظ کران۔ ہے، بہٕ اوسُس ووٚنمُت، گرِکیو تہِ ووٚن، دوٚپُکھ، سُہ چھِ اَصٕل نفر۔ یِم ؤنِو تۄہہِ، ہُہ یَپٲرۍ یِم بِلڈِنٛگ چھِنہ بَنٲومٕژ؟ بہٕ آسہٕ أتھۍ پٮ۪ٹھ یِمنٕے وٕچھان، یِمَن چھِ مےٚ سارنٕے بِلڈِنٛگَن زِنۍ أڑرٲومٕژ۔ زِنۍ أڑرٲومٕژ؟ کِنہٕ یِم چھِ چانے بِلڈِنٛگ؟ نہ، نہ، یِمَن چھِ بہٕ زِنۍ أڑراوان، پَتہٕ دِوان یِمَن چھانہٕ برٛونٛہہ کُن، تِم بَناوان۔